ذکر امتی ان شبہ ون شراب بوتل آسس من ذکر امتی شبہ یہ نہ سان علماء ونان نہ نعت خانن وونمت تو نہ لکن ونان ہے نماز ما پڑھ تو نہ بہ لکن ونان نہ سون داودی صاحب ونان نہ اہل سنت والجماعت کا ونان زیارتن پہ گسو نماز ما پڑھو ات کھیو پراٹ تو منج نماز ما پڑھو زکات ما دیو روزدر ما روزو عبادت ما کرو یہ چھن اس ونان کی آج سیزن یم وہر وریا زیارتن مخالفت کرن آج تم تہ نیرن صبح کوتو ایکسکرشن پکنک نا دکاندار واحد ممی بت گا صحیح اہن سن کوتو گسک بابا ریشن کوتو گسک درگاہ کوتو گسک سار شریف کوتو گسک مقام ان تو ایمان نہیں چھو اور یہ تھو جاؤ کات یاد سائی علماء چھنات اجازت دیوان کیا یم خدا سنجان ٹاٹن ہند روز یم زیارت کا بنا وقت سیر و تفریح ہند کا ذریعہ ات چھن اجازت اوت یوز گسی سو گس ہدایت حاصل کرنی سو گس توبہ کرنی سو گس خدایس معافی مانگنی اندس دربارس من یہ چھون صبح وتھس نا فجرس تو نماز پڑھس نا کی رشوت کھم ژور کر اپز ون شراب چم پت نیرس یارن ست ایکسکرشن پت دب گرکن ہے بوسے گومت از مقام یا سن اومت پہلگام آب لڑائی کرت لڑکین ست پت دپن ہے بوسے مقام اپری کھسن اوت یتھن ناپاکن یتھن بد کردار انسانن چن اس علماء کرام سوئے علماء کرام اجازت دیوان کہ تو گسو عیش آرام کرنے خاطر یپر گھن دپان گسو بابا ریشن تتہ گلمرگہ ژنڈ کرت یپر پھیرن نشاد باغس پہلگام باغ یپر آز شالمر باغس پتہ درگاہ یم چھو تم مقام مے چھو اصلی تی ون ات کیا گژھِ حاصل تہ گژھو تُہۍ انشاءاللہ بوٗزِتھ وۄنۍ مگر گۄڈٕ کر بہٕ کتھ کمپلیٹ ؤنِو میانہِ کن چھُو خدا تُہۍ چھُوا کانٛہہ ونان تُہۍ ما پٔرِو نٮ۪ماز اعتقادن چھا کانٛہہ ونان کہ تُہۍ ما روٗزِو روزدار اچھا کانٛہہ یہِ ونان کہ عمل ما کٔرِو کینٛہہ بس تھٲیِو پاس یِم کرنو شفاعت نا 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 با خدا چھُ سٲری زور دِوان سٲری علماء سٲری چھِ تاکید کران نٮ۪ماز چھو فرض زکات چھو فرض روز چھو فرض مالدارن حج چھو فرض مالس ماجہِ اطاعت کٔرِو شراب ما چیٚیِو چرس ما چیٚیِو ڈرگس ما کٔرِو استعمال ژوٗر ما کٔرِو رُشوت ما رٔٹِو